سکیٖم دِژ پانہٕ مودی جی یَن۔ اکھ اکھ سکیٖم دِژٕن، مگر یہِ نیشنل درٛاو نہٕ یِمن۔ یِمن کورٮ۪ن پانہٕ آمٕژ چھِ، ٹھیٖک چھا، اَصٕل چھا، نہ چھا؟ غلط تہِ حظ آسہِ، بہٕ چھُس وَنان۔ بیٚیہِ یُس ژےٚ اَپارِ ؤنِتھ کَتھ، اِنشاء اللہ الرحمن سُہ۔ اکھ مِنٹ، اکھ مِنٹ۔ لگاو۔ شیو سینا۔ زندہ باد۔ شیو سینا۔ زندہ باد۔ شیو سینا۔ زندہ باد۔ اشوک کمار جی۔ زندہ باد۔ اشوک کمار جی۔ زندہ باد۔ ایکناتھ شنڈے جی۔ زندہ باد۔ ایکناتھ شنڈے جی۔ ایکناتھ شنڈے۔ اشوک کمار جی۔ کم کم حساب چھِ گژھان ییٚتہِ سکیٖمن ہٕنٛز سکیٖم، تِمو اوٚتانی کورٮ۪ن دِتِکھ 8-8 تولہٕ سۄن۔ آج ہمیں شیو سینا پارٹی کی طرف سے महिला मोर्चा एक विंग बनाना है यहाँ उडली गांव में। आज हमने स्टार्ट किया है महिला मोर्चा का विंग बनाने के लिए। पहली विंग हमने आज यहाँ बनाया उडली गांव में। आज कॉन्स्टिट्यूएंसी इंचार्ज भी हमने रखा एक शकीला बानो जिसका नाम है, वो हमने आज कॉन्स्टिट्यूएंसी इंचार्ज भी रखा है। जो भी इन औरतों का काम है, चाहे जो भी स्कीम है, उनको आज फ़ायदा मिलना चाहिए इंशाअल्लाह। ہر بار چھُ وَنان، اَسہِ ہسا دِژ یِم سکیٖم، مودی جی یَن دِژ ہر کانٛہہ سکیٖم، یِمن کورٮ۪ن تام کیٛازِ چھِنہٕ تِم واتان حظ؟ سون ایم چھُ وٕنکیٚن یِہوٚے، یُس تہِ لیڈیٖزن ہُنٛد، یِمن کورٮ۪ن ہُنٛد حق چھُ، یہِ گژھِ یِمن واتُن۔ انشاءاللہ الرحمن، وٲحد آسہِ سۄ پارٹی یہِ شیو سینا، یُس یِمن کورٮ۪ن حق پنُن واتنایہِ۔ مرکز کہِ طرفہٕ سکیٖم چھِ۔ انشاءاللہ الرحمن، سانہِ پارٹی ہُنٛد سندیش چھُ وٕنکیٚن یِہوٚے۔ اَسہِ چھُ ایکناتھ شندے جی یُن سندیش چھُ وٕنکیٚن یِہوٚے۔ یِم تہِ کورِ چھِ، یِمن ہُنٛد یُس یہِ حق چھُ، یِمن ہٕنٛز یہِ سکیٖم چھِ، یہِ کرو أسۍ انشاءاللہ الرحمن یِمن سۭتۍ برابر۔ یہِ آو حظ، PDP تہِ آو، تِمن سۭتۍ تہِ کٔر یِمو واریاہ کینٛہہ میٖٹِنٛگ حظ، مگر یِم ترٛٲیِکھ لاسٹَس پتھ کھورِ حظ۔ کیٛازِ؟ یہِ چھُ اَسہِ گام یَپٲرۍ حظ، یہِ چھُنہٕ اَسہِ سِٹی کینٛہہ۔ یِم گامَن ہٕنٛز یِم کورِ آسہٕ، چاہے مرد ٲس، یورٕ کٔر نہٕ وٕنیُک تام نیشنل کانٛہہ کٲم کینٛہہ۔ یِم وۄنۍ نیشنلس کامہِ آسہٕ کرنہِ، یِم تٔمۍ مینِفیسٹوس منٛز مثال، یِم کامہِ تٔمۍ وۄنۍ أسۍ کرو یِتھ پٲٹھۍ، تِم کامہِ تہِ گٔے نہٕ وٕنیُک تام کینٛہہ حظ۔